السلام علیکم پیارے بچو، جماعت ہے تیسری اور یہ ہمارا آج کا یہ ہے، کتاب ہے یہ اردو اور ہمارا آج کا یہ لیسن ہے چنار۔ ہمیں آج چنار سبق پڑھنا ہے، ٹھیک؟ چنار کس کو بولتے ہیں؟ چنار کتھ چھِ أسۍ ونان؟ گۄڈٕ ونو چنار کتھ چھِ أسۍ ونان۔ چنار چھِ ونان أسۍ، ونو گوٚبرِ پننیو بوٗنۍ۔ بوٗنۍ چھِ ونان اردو پٲٹھۍ چنار۔ کیٛاہ چھِ ونان؟ چنار۔ کشمیٖری پٲٹھۍ ونان چھِس بوٗنۍ۔ کیٛاہ چھِ ونان؟ بوٗنۍ۔ یُس اَسہِ ییٚتہِ کٔشیٖرِ منٛز عام چھِ بوٗنۍ، چھِنہ؟ سکوٗل گرٛاوُنٛڈَس منٛز چھِ اَسہِ اَکھ بوٗنۍ۔ ییٚکیٛاہ چھِ واریاہَن جایَن اَسہِ بوٗنہِ۔ ہَنٛدوارِ چھِ اَسہِ بوٗنہِ باغ، چھِنہ؟ تَتہِ چھِ ساروِیو بوٗنہِ اَسہِ وٕچھمُت، یہِ چھِ آسان بٔڑ بٔڑ موٚٹ موٚٹ بوٗنۍ چھِ آسان۔ اَتھ چھِ آسان یِم شاخ، بٔڑ بٔڑ شاخ چھِ آسان، پَتہٕ بٔڑ پَنہٕ ؤتھٕر چھِس آسان، چھِس آسان گٔنۍ تہٕ سایہِ دار چھِ آسان یہِ بوٗنۍ، چھا ٹھیٖک؟ اَسہِ چھِ آز أتھۍ مُتعلِق پَرُن۔ چِنار کِژھ کیٛاہ چھِ آسان، تۄہہِ چھُو اَسہِ ییٚتہِ پَتہ ییٚتہِ، بیٚیہِ پَرو أسۍ اَتھ سبقَس منٛز تہِ۔ شاباش۔ ہرا بھرا، سُرخ، مانند، زرد، کارآمد۔ بسم اللہ الرحمن الرحیم۔ پٔکِو سا۔ چنار کشمیر کا سب سے بڑا درخت ہے۔ دَپان یُس چِنار چھِ، یہِ چھِ کٔشیٖرِ ہُنٛد ساروی کھۄتہٕ بوٚڑ کُل، چھُنہ؟ سب سے بڑا درخت، ساروی کُلیو کھۄتہٕ بوٚڑ کُل۔ ژوٗنٛٹھۍ کُم کُلۍ چھِ آسان؟ ژوٗنٛٹھۍ کُلۍ چھِ آسان، مطلب اَمبٕرۍ کُلۍ چھِ آسان، ٹنٛگ کُل چھِ، گِلاس کُل چھِ، ٲر کُل چھِ، ڈوٗنۍ کُل چھِ۔ ڈوٗنۍ کُل، بوٗنۍ چھِ آسان، یہِ چھِ آسان ڈوٗنۍ کُل چھِ آسان بوٚڑُے آسان۔ تہٕ دَپان چِنار چھِ ساروی کھۄتہٕ بوٚڑ آسان۔ کیٛاہ چھِ آسان چِنار؟ ساروی کھۄتہٕ بوٚڑ۔ اس کا کشمیری نام بونی ہے۔ اَتھ چھِ وَنان أسۍ کٲشِرۍ پٲٹھۍ بوٗنۍ۔ یہ بہت خوبصورت ہوتا ہے۔ یہِ چھِ آسان بَڑٕ خوٗبصوٗرت۔ اس کا تنا موٹا اور شاخیں بڑی بڑی ہوتی ہے۔ اَتھ چھِ آسان تنا موٚٹ۔ تنا گوٚو کہِ یہِ چھِنہ موٚٹ آسان اَسہِ، اَسہِ چھِنہ سکوٗل نیٚبرٕ کِنۍ تہِ بوٗنۍ۔ یہِ چھِ واریاہ موٚٹ آسان، بیٚیہِ چھِ آسان بٔڑۍ بٔڑۍ زیچھِ زیچھِ اَتھ شاخیں چھِ آسان۔ اس کے بڑے بڑے پتے پنجے کی مانند ہوتے ہیں۔ زَن چھِ آسان پنٛجہِ، زَن چھِ آسان کٲنٛسہِ، مطلب، کٲنٛسہِ جانوَر سٕنٛدۍ پنٛجہِ زَن چھِ آسان، یِتھۍ چھِ آسان اَمِکۍ پَنہٕ تُلۍ، بٔڑۍ بٔڑۍ پَنہٕ تُلۍ چھِ آسان أمِس، چھِ آسان خوٗبصوٗرت۔ اس درخت کا سایہ گھنا اور پھیلا ہوا ہوتا ہے۔ یُس درخت چھُ آسان، اَمیُک سایہ چھُ آسان، یہِ چھُ آسان گوٚن، چھُ گوٚن آسان، گھنا، یہِ چھُ گھنا گوٚو واریاہ گوٚن چھُ آسان یہِ، بیٚیہِ چھُ آسان یہِ سٲرسٕے پھٔہلِتھ چھُنہ آسان، یَتھ گوٚن کُل آسان چھِ۔ خزاں کے موسم میں اس کے پتے زرد اور پھر سرخ ہو جاتے ہیں۔ ییٚلہِ ہرُد چھُ یِوان، اَمِکۍ یِم پَنہٕ تُلۍ چھِ آسان، گۄڈٕ چھِ آسان، آز چھِ سبزا سبز چھا، آز چھِ ہرا بھرا آسان یہِ یَتھ موسمَس منٛز۔ پَتہٕ ییٚلہِ یہِ ہرُد چھُ واتان، اَمِکۍ یِم پَنہٕ تُلۍ گژھان چھِ لیٚدٕرۍ لیٚدٕرۍ تہٕ پَتہٕ چھِ گژھان وۄزٕلۍ، پَتہٕ چھِ گژھان وۄزٕلۍ۔ اس وقت چنار کا درخت ایسا دکھائی دیتا ہے جیسے اس میں آگ لگی ہوئی ہو۔ دَپان، اَمہِ ٹایمہٕ باسان چھُ یُتھُے یہِ بوٗنہِ کُل، زَن چھُ آسان اَتھ نار ہیوٚتمُت، کہِ یہِ چھُ آسان وۄزُل نار ہیوٗ گوٚمُت۔ اس موسم میں یہ پتے گرنے لگتے ہیں۔ ییٚلہِ موسمِ خزاں چھُ آسان، اَتھ منٛز چھِ پٮ۪وان پَنہٕ تُلۍ سارنٕے کُلٮ۪ن ؤسِتھ، اَتھ تہِ پٮ۪وان چھِ پَنہٕ تُلۍ ؤسِتھ۔ کیٛازِ اَتھ چھِ وَنان أسۍ کٲشِرۍ پٲٹھۍ ہَرُد۔ ہَردَس منٛز وَسان چھِ ہر کُنہِ کُلِس، ہر کُنہِ کُلِس سُہ کُل ترٛاوان پَنُن پَنُن یہِ پَتہٕ وَسان ہر کُنہِ کُلِس پَنٕنۍ پَتہٕ ترٛاوان یَلہٕ۔ اور درخت کے نیچے پتوں کے ڈھیر لگ جاتے ہیں۔ یِم کُلۍ چھِ، چاہے یہِ کُل چھِ، بوٗنۍ کُل چھِ، چاہے بیٚیہِ کانٛہہ کُل چھِ آسان، یِمَن تَل چھِ آسان پَنہٕ ؤتھرَن ہُنٛد ڈھیر۔ تِکیٛازِ یہِ چھِ آسان موسمہِ یُتھُے، ییٚلہِ کُل ترٛاوان چھِ پَنٕنۍ پَنہٕ ؤتھٕر پَتھر۔ یہِ چھُ رۄب سٕنٛدِ طرفہٕ اَکھ نِظام، اَکھ رۄب سُنٛد نِظام اَکھ چھِ آسان، چاہے یہِ دٲن کُل چھا، چاہے یہِ اَمبٕرۍ کُل چھا، چاہے یہِ چِنار چھا، چاہے یہِ بیٚیہِ کانٛہہ کُل چھا، یِم ترٛاوان چھِ پَنٕنۍ پَنہٕ ؤتھٕر پَتھر۔ یِم چھِ پَنُن وَسان اَتھ وۄتھان، یِمَن کُلٮ۪ن وَسان پَنہٕ ؤتھٕر پَتھر۔ تہٕ یہِ ہسا یہِ، آز گوٚو یُتُے، تہٕ پَگاہ پَکو أسۍ اَمِچ برٛونٛہہ اِنشاء اللہ۔ تُہۍ کٔرِو فی الحال آز کٲم، اَکھ دِیِو یَتھ تُہۍ سبقَس تعلیٖم۔ کیٛاہ دِیوس؟ تعلیٖم۔ ٹھیٖک چھا؟ گَرِ آسہِ کانٛہہ بوٚڑ یا بوے یا بیٚنہِ، اَکھ دِیِو تعلیٖم تُہۍ یَتھ۔ بیٚیہِ لیکھِو تُہۍ پٔر ڈے اَکھ اَکھ پیج۔ ٹھیٖک چھا؟ بیٚیہِ خۄدایَس حوالہٕ۔ السلام علیکم۔